السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز طلباء و طالبات، آپ سب کا خوش آمدید ہے ہماری YouTube channel JK Bose foundation classes میں۔ میں ہوں طاہر اور آج کے اس ویڈیو میں ہم ڈسکس کرنے والے ہیں کلاس نائنتھ کشمیری کا چیپٹر نمبر 8، یتھ زن ناو چھُ رۄپیہِ۔ تو یہ چیپٹر جو ہے آپ کی کلاس کا چیپٹر نمبر 8 ہے، ایک افسانہ ہے اور ایک بہترین افسانہ ہے جس سے ہمیں بہت کچھ جو ہے سیکھنے کو ملتا۔ تو چیپٹر کا اگر ہم فارمیٹ چیک کریں تو کیا بیسک تھیم جو ہے اس چیپٹر کی نکالی جا سکتی ہے۔ چیپٹر جو ہے بیسکلی درختوں کے فائدوں کے اوپر لکھا گیا ہے، جنگلات کے فائدے کا جو ہے تھیم ہمیں سمجھانے کی جو ہے ہمارا آتھر جو ہے وہ کوشش کر۔ تو چیپٹر کو سمجھیں گے line by line, word by word۔ اب آگے جا کے اس کی ریڈنگ بھی اچھے سے میں کراؤں گا آپ کو۔ اور اس سے پہلے کے سارے چیپٹر چینل پر آلریڈی اپلوڈ ہیں۔ اگر آپ پہلی بار وزٹ کر رہے ہیں تو چینل کی پلے لسٹ میں جا کر آپ سارے چیپٹر، ان کے ریلیٹڈ کوسچن اینڈ آنسرز جا کر دیکھ سکتے ہیں۔ چلیے شروع کرتے ہیں آج کا یہ چیپٹر، یتھ زن ناو چھُ رۄپیہِ۔ چیپٹر نمبر چھُ 8۔ چلو تہٕ کرو وۄنۍ شروع تیٚلہِ، بسم اللہ۔ چلیے، تو سب سے پہلے اگر ہم بات کرتے ہیں تو اس چیپٹر کی زان۔ یہِ چیپٹر چھُ لیوٗکھمُت ڈاکٹر گلشن مجید قٲضی۔ محلہ اننت ناگ چھِ ٲسمٕتۍ یِم بسان تہٕ 1948 عیسوی منٛز چھِ ٲسمٕتۍ یِم زامٕتۍ۔ چھِ کٲشِر زبانہِ ہٕنٛدۍ نقاد، محقق تہٕ شٲعر تہِ۔ ڈاکٹر گلشن مجید قاضی محلہ اننت ناگ میں 1948 میں پیدا ہوتے ہیں۔ یہ کشمیری زبان کے نقاد ہیں، بہت بہترین تنقید نگار شاعر ہیں، محقق، تحقیق کرنے والے اور ساتھ میں شاعر بھی ہیں۔ یِہنٛدٮ۪ن تحقیقی تہٕ تنقیدی مقالن ہٕنٛز سۄمبرن نقد شار چھِ کینٛہہ ؤری برٛونٛہہ شایع سپٕزمٕژ۔ ان کے تحقیقی جائزات اور جو تنقیدی مکالمات ہیں، ان کا جو مجموعہ سۄمبرن جو ہے نقد شار کے نام سے کچھ سال پہلے جو ہے شائع ہو چکا ہے۔ یِمو چھِ کٲشِر زبانہِ منٛز واریاہ افسانہٕ تہِ لیکھمٕتۍ۔ یِم روٗدۍ کشمیر یونیورسٹی ہٕنٛدِس Centre of Central Asian Study شعبہٕ سۭتۍ بحیثیت سربراہ وابستہٕ۔ کہا جاتا ہے کہ یہ جموں کشمیر یونیورسٹی کے، کشمیر یونیورسٹی کے شعبہ Centre of Central Asian Studies کے بحیثیت سربراہ، ہیڈ جسے ہم کہتے ہیں، تہٕ بھی رہے۔ اور امہِ عہدٕ پٮ۪ٹھ سبکدوش، یعنی کہ تِم ہسا گٔے امی عہدٕ پٮ۪ٹھ رِٹایر۔ تہٕ رۄپے افسانس منٛز چھُ وننہٕ آمُت زِ ون، یعنی کہ ون گوٚو جنگل، یعنی کہ جنگل کۭژاہ اہمیت چھِ ماحولیاتی توازن قٲیِم تھاونس منٛز تھاوان۔ یہ میں نے آپ کو پہلے بھی بتا دیا تھا کہ یہ جنگلات کے بارے میں اور ایک افسانے کے تھرو سمجھانے کی کوشش کی گئی ہے کہ ایکچوئل میں کیا ہے۔ پرو أسۍ یہِ سبق۔ ون چھِ سِرو بٔرِتھ تہٕ مچہِ اوس سِرن وٲقف سپُدمُت۔ سِر چھِ ایکچولی، اگر ہم سِر کی بات کریں، یہِ چھِ یِوان راز کانٛہہ، ٹھیٖک چھا، جنگلات کے فائدے، لیکن ییٚتٮ۪تھ چھِ سِر تھوڑا الگ ٹایپس منٛز گوٚمُت یوٗز۔ سِر ہٮ۪کو ییٚتٮ۪تھ ؤنِتھ ونن ہٕنٛز افادیت تہٕ ونن ہٕنٛدۍ فٲیدٕ، ٹھیٖک چھا۔ ون چھِ سِرو سۭتۍ بٔرِتھ، ون چھِ، جسے ہم کہتے ہیں، افادیت سے، فائدوں سے بھرا ہوا ہے۔ تہٕ مچہِ چھِ اتھ منٛز اکھ کردار اکھ، ییٚمِس زن ناو چھُ مچہِ۔ کٲشِر پٲٹھۍ چھِ اگر کٲنٛسہِ آسہِ ناو مجیٖد، تٔمِس چھِ عام طور پٮ۪ٹھ مجہِ ونان، ٹھیٖک چھا؟ یا غلام محی الدیٖن آسہِ کٲنٛسہِ ناو، تہٕ تٔمِس تہِ چھِ لوٗکھ مجہِ ونان، ٹھیٖک؟ تہٕ یِتھے پٲٹھۍ چھِ ون چھِ سِرو بٔرِتھ تہٕ مچہِ اوس سِرن وٲقف سپُدمُت۔ تہٕ یُس یہِ مچہِ اوس، یہِ ہسا اوس یِمن سِرن تہٕ یِمن افادیتن یا یِمن فٲیدن اوس یہِ وٲقف، اس کو یہ سارے واقفیت اس بارے میں تھی۔ سُہ اوس ون ؤسِتھ یِمنٕے سِرن ہٕنٛز باوتھ کران۔ سُہ اوس جنگل نیران، جنگلہٕ منٛز اوس پنُن اوزکہٕ، گاس، میڈیسن، باقی یِم تہِ چیٖز گرس منٛز ضروٗرت ٲسۍ پٮ۪وان، تہٕ یِم ٲسۍ ونو منٛز نیران۔ تہٕ سُہ ییٚمہِ ساتن ونن منٛز گژھِ ہے، پتہٕ وسہِ ہے اور، تہٕ پتہٕ اوس لوٗکن امِچ افادیت، امِچ فٲیدٕ گٔنٛزراوان لوٗکن نِش، اور اس کی ساری جو چیزیں ہیں بتایا جاتا تھا۔ مجِن کتھ ٲس مجنٕے جایہِ، لُکھ ٲسۍ پننیو حاجتو کِنۍ ونس سۭتۍ جُڑِتھ۔ چلو، اگر اس کی بات کی ہم بات کریں، مجِن کتھ چھِ مجنٕے، ٹھیٖک؟ مگر امہِ ورٲے تہِ ٲسۍ لوٗکھ پننیو حاجتو موٗجوٗب، پننیو ضروٗریاتو موٗجوٗب ونن سۭتۍ جُڑِتھ۔ تہٕ تمام گامن منٛز یا وٕچھو أسۍ یِم تہِ تھٔدۍ یا بالٲیی علاقہٕ چھِ آسان، تِمن منٛز چھِ جنگلن ہٕنٛز واریاہ زیادٕ اہمیت تہٕ افادیت آسان، کیازِ تِم لوٗکھ چھِ پنُن اوزکہٕ، پنُن رزق کماوان یِمویو جنگلو نِش۔ از کھوٚت مجہِ ہنا ژیٖری وَن۔ زوٗن ٲس پوٗرٕ پٲٹھۍ وہراونہٕ آمٕژ۔ آز ہسا کھوٚت، کیازِ مجس چھِ کٲمے جنگلس سۭتۍ، اور آج جو تھا، آز ہسا ووٚتھ مز تھوڑا ژیٖری پہن، تہٕ یہِ ہسا کھوٚت جنگل تھوڑا ژیٖری پہن، ٹھیٖک؟ تہٕ یہِ ہسا اوس تَمہِ وِزِ کھوٚتمُت، ییٚمہِ ساتہٕ زوٗن پوٗرٕ، یعنی کہِ پھٲلیمٕژ ٲس، اَمِچ لایٹ ٲس پرٛژھان، یعنی کہِ أسۍ ہٮ۪کو ؤنِتھ 8، 9، 8:30 یا 10 بجے ہسا گوٚو یہِ جنگل۔ ونٕکۍ سٔرۍ ٲسۍ مجس برٛونٛہہ کِنۍ، مجہِ گوٚو پریشان۔ واپس یِتھ وُچھ مجن گامس منٛز نٔے سِگٕر بِگٕر سپدان۔ آز ہسا گوٚو ونن منٛز یہِ، جیسے یہ جنگل سے واپس آ جاتا ہے، یُتھُے یہِ ونہٕ منٛز چھِ نیران، پتہٕ چھِ یِوان گرٕ کُن واپس۔ أمۍ وُچھ لُکن منٛز نٔے سِگٕر بِگٕر چلان، نٔے کٕم کلاکٲری لوٗکھ ونان، یا نٔے نٔے تُتمہٕ لوٗکھ کڑان۔ ٹھیٖک چھا؟ اس نے دیکھا کہ لوگوں میں ایک نیا ہی ایک قسم کا کریز جو ہے، وہ لوگوں کے اندر ہے۔ تہٕ یِم وُچھ، یہِ کیٛاہ سِگٕر بِگٕر گوٚو، یِہے کریز۔ تہٕ مقبوٗل بٹُن نیٚچو رمُز اوس واریاہ کٲلۍ شہرٕ پٮ۪ٹھ واپس پھیوٗرمُت۔ تہٕ اکثر و بیشتر یِم شہر کُن کھسان یا بیٚیہِ کُنہِ سٹی منٛز روزان چھِ، ییٚمہِ ساتہٕ یِم گامس منٛز پتہٕ واپس چھِ گژھان، یِمن چھِ باسان گامٕکۍ بیکل۔ یہِ چھِ اکھ عام طور کتھ، ٹھیٖک چھا؟ وۄنۍ ییٚمہِ ساتہٕ یہِ نفر یُس مقبوٗل بٹُن نیٚچو اوس، ییٚمِس زن ناو اوس رمُز، یہِ چھِ بیٛاکھ کردار یتھ افسانس اندر۔ تہٕ یُتھُے یہِ ہسا شہرٕ پٮ۪ٹھ واپس پھیوٗرمُت اوس، پتہٕ اوس یہِ گامس منٛز بِہِتھ، سُہ اوس لُکن نٔے شٲلۍ تارکھ ہاوان۔ یعنی کہِ شٲلۍ تارکھ گٔے نٔے نٔے لٲلچی سسٹم ونان تہٕ نٔے نٔے چیٖز ہاوان۔ یہِ کیٛاہ اوسمُت ونان؟ سُہ اوس تِمن ونان، ہا، بہٕ ونہو صاف کتھ۔ اسہِ گامہٕ کٮ۪ن چھِ أچھن پٔٹ گٔنڈِتھ آسان۔ یہِ ہسا چھِ ونان کُس؟ یہِ چھِ بیٛاکھ یُس کردار چھِ رمُز، یہِ چھِ ونان گامہٕ کٮ۪ن، ہے، تۄہہِ چھُوا پتہ، اسہِ حظ چھِ، بہٕ ونمو تۄہہِ صاف اکھ کتھ۔ کیٛاہ چھِ یہِ صاف کتھ؟ کہِ یُس یِم گامٕکۍ چھِ آسان، یِمن حظ چھِ آسان أچھن گٔنڈِتھ پٔٹ۔ کیٛاہ چھِ آسان؟ أچھن گٔنڈِتھ پٔٹ۔ وننُک مطلب کیٛاہ چھُ؟ اسہِ چھِ تِلہٕ وٲنۍ داندٕ سٕنٛدۍ پٲٹھۍ پانس أنٛدۍ أنٛدۍ نژان۔ اسہِ چھِ گٔمٕژ تِم تِلہٕ، یُس تِلہٕ وٲنۍ چھِ آسان، اس کا جو بیل ہوتا ہے، سُہ چھُ آسان أتھۍ اتھ میکینزمس أنٛدۍ أنٛدۍ نژان، اتھ کارخانس أنٛدۍ أنٛدۍ نژان۔ امہِ ورٲے چھنہٕ تٔمِس آسان حٲصلہ کِہیٖنۍ۔ سُہ چھُ پٔرۍ ؤرۍ گتھ آسان دِوان اتھ۔ مگر اسہِ تہِ چھِ سُے حالا گوٚمُت أمۍ سٕنٛدِ داندٕ پٲٹھۍ۔ یہِ چھُ ونان کُس؟ رمُز، یُتھ شہر چھُ گوٚمُت، شہرٕ پٮ۪ٹھ واپس۔ پٔٹۍ ہاے أچھن وتھِ ہے، اسہِ یی ہے صاف بوزنہٕ۔ یہِ چھِ ونان کہِ یُس یہِ پٔٹ گامہٕ کٮ۪ن گٔنڈِتھ چھِ آسان، اگر یہِ وتھِ ہے، تہٕ اسہِ یی ہے صاف بوزنہٕ، اکھ اکھ گام زن وتھِ نِندرٕ۔ یِتھے پٲٹھۍ اگر یہِ پٔٹ وتھِ ہے تھوٚد، تو یہ گاؤں جو ہوتے، یہ آباد ہو جاتے، یِم زن وۄتھان نِندرِ۔ مگر پکو برونٛہہ کُن، سمجھو بیٛاکھ پیراگراف۔ ہا، مگر نہٕ سا کِہیٖنۍ، مگر نہ سا کِہیٖنۍ۔ یہِ چھِنہ پَتہٕ، ییٚمہِ ساتہٕ اَکھ ایٚکسپلنیشن چھِ آسان دِوان، تِم چھِ پَتہٕ چھِ وَنان، یہِ ہسا گژھو ٹھیٖک، تہٕ مگر کِہیٖنۍ نہٕ، اَتھ چھِنہٕ حٲصلہ وٲصلہ کِہیٖنۍ۔ یہِ چھِ تَمے آیہِ ؤنمٕژ یِم کَتھ، ہا، مگر نہ سا کِہیٖنۍ۔ اَسہِ چھُنہٕ ژَکہِ پَنُن آسُن پرٛزناونہٕ تَگان۔ یہِ چھِ وَنان لُکَن کہ ہمارے پاس جو چیزیں ہیں، ہمیں ان کا فائدہ اٹھانا نہیں آتا ہے۔ اَسہِ نہ سا چھُنہٕ تَگان یِمو چیٖزو یُس کینٛژھا اَسہِ نِش چھُ، تہٕ یہِ نہ سا چھُنہٕ اَسہِ پرٛزناوُن تَگان کِہیٖنۍ۔ اَسہِ چھِ طاقت، ہمارے پاس طاقت ہے۔ اَمہِ طاقتہٕ سۭتۍ ہٮ۪کو أسۍ پنٕنۍ کھٔٹِتھ دولت نقد پونٛسن منٛز تبدیٖل کٔرِتھ۔ یہِ چھِ وَنان کہ ہمارے پاس طاقت ہے، اس طاقت سے ہمارے پاس جو چھپی ہوئی دولت ہے، چھپی ہوئی دولت سے مراد جنگل ہے، یہِ ہسا ہٮ۪کون پونٛسس منٛز تبدیٖل کٔرِتھ۔ أمۍ سُنٛد مطلب چھُ بیسِکلی أسۍ نِمو جنگل ونگل ژٔٹِتھ تہٕ یہِ ہسا کٕنو، تہٕ یِم جنگل یُس اَتھ لٔکٕر نیرِ یا باقی چیٖز نیرن، تہٕ تَتھ بدلہٕ ہٮ۪مو أسۍ پونٛسہٕ۔ ہتا کُس دولت؟ اَسہِ نہ چھَنہٕ کشہِ نمہٕ کُنہِ۔ ویٖر کُلِس کُن ڈکھ دِتھ احد شیخن ووٚننس بڑِ ہٹہِ۔ ہتا کُسو دولت؟ یہِ چھُ وَنان أمِس کہ ہمارے پاس کون سی دولت ہے جس کی آپ بات کر رہے ہو؟ اَسہِ نہ چھَنہٕ کشُن کرنہٕ موٗجوٗب یا کشُن کرنہٕ خٲطرٕ نمہٕ کُنہِ۔ تہٕ ژٕ کُم دولت چھُکھ گٔنٛزراوان ییٚتہِ؟ ویٖر کُلِس کُن ڈکھ دِتھ چھُ اوسمُت احد شیخ بِہِتھ، تہٕ یہِ چھُ وَنان، بڑِ ہٹہِ گوٚو تھوڑا اونچی آواز میں، کیٛاہ چھُکھ وَنان ہے؟ اَسہِ کُسو دولت گٔے ییٚتہِ پٲدٕ؟ ٹھیٖک؟ ساروِیو ترٛوو اَسُن۔ اب سارے لوگ اس کی اس بات پہ ہنسنا شروع کر گئے۔ اَسُن نہ وٕنۍ، تُہۍ ما چھِو پانَس أنٛدۍ پٔکۍ سَنان؟ گام کِس کارٕ توٚگ موقعُک فٲیدٕ تُلُن۔ تہٕ یہِ چھِ وَنان یِمَن، ہے، ترٛٲیِو سا اَسنا وَسنا، تۄہہِ چھُو ہِشی کَتھا۔ تۄہہِ ما چھُو پانَس أنٛدۍ پَکھ سَنان؟ آپ اپنے ارد گرد تو کبھی دیکھتے ہی نہیں ہو۔ یِم چھِ لوٗکھ وَنان، گامہٕ کِس کارٕ توٚگ موقعُک فٲیدٕ تُلُن، یُس گامَس منٛز چھِ نفر آسان بَسان، ییٚمِس کَر ہسا توٚگ، یہِ چھِ آسان گامکُے بِچور، ییٚمِس کَر توٚگ فٲیدٕ کُنہِ چیٖزَس تُلُن۔ آئی بات، یہاں آپ سمجھنے کی بات کرو، یہِ چھِ وَنان، ہے، ترٛٲیِو سا اَسنا وَسنا، تۄہہِ کیٛاہ چھُ، تُہۍ چھِو ہِشی کَتھا، تُہۍ ما چھِو پانَس أنٛدۍ سَنان؟ آپ اپنے ارد گرد مت دیکھتے ہو کہ گاؤں والے انسان کو، گاؤں میں رہنے والے انسان کو کب موقع کا فائدہ اٹھانا آتا ہے؟ تہِ زَن کیٛاہ گوٚو؟ یہِ چھِ وَنان وۄنۍ در جواب، دَپان چھُس، تہِ زَن کیٛاہ گوٚو؟ تہِ ہبا گوٚو، رٔمِز لاجہِ نَرِ گِلوِتھ کَتھ کَرٕنۍ۔ ییٚمہِ ساتہٕ کانٛہہ لیٖڈر چھُنہ باسان کٲنٛسہِ پَنُن پان، یہِ چھُ شہر ووٚتھمُت، أمِس چھُنہ شہرٕ ہُم، جسے ہم کہتے ہیں، أمِس چھِ شہرٕ ہُم کلاکٲری ہیٚچھمٕژ، ٹھیٖک چھا، کَتھٕ ہیٚچھمٕژ تہٕ باقٕے چیٖز ہیٚچھمٕژ۔ یہِ چھِ اُمَے آیہِ کَران، لیٖڈری ہاوان، نَرِ گِلواوان تہٕ کَتھٕ کَران، ٹھیٖک۔ تہِ ہبا گوٚو، رٔمِز لاجہِ نَرِ گِلوِتھ کَتھ کَرنہِ۔ تہٕ یہِ چھُنہ تُہُنٛد جنٛگل۔ یہِ چھِ وَنان، ہے، ییٚتہِ نہ سا چھُنہ أنٛدۍ أنٛدۍ یِوان تۄہہِ جنٛگلا اَتھِ، یہِ چھُنہ تُہُنٛد جنٛگل۔ یہِ چھُ سورُے سون، یہِ ہسا چھُ سورُے سون۔ یہِ جنٛگل دیٖتو مےٚ، بہٕ دِمو رۄپیہِ ٹھیلہٕ بٔرۍ بٔرۍ۔ یہِ چھِ وَنان کہِ یُس یہِ جنٛگل ہسا چھُ أنٛدۍ أنٛدۍ، یہِ جنٛگل دیٖتو تُہۍ مےٚ، تہٕ بہٕ ہسا دِمو تۄہہِ رۄپیہِ بۄہرِ بَرِ بَرِ۔ ٹھیٖک چھا؟ اچھا، گژھ، سورُے جنٛگل گوٚوُے ژےٚ۔ ژٕ گژھکھ تورٕ تہٕ أسۍ پھیرو پننہِ کامہِ کوچہِ کُن۔ ٹھیٖک؟ یہِ چھُ وَنان، ژٕ، ییٚمہِ ساتہٕ ہسا چھِ گامہٕ وٲلۍ وَنان کہِ یہِ جنٛگل ہسا گوٚوُے ژےٚ سورُے تہِ، ژٕ گژھ تہٕ کوٚت چھُے گژھُن تہٕ أسۍ تہِ کَرو پَنٕنۍ کامہِ ہن، کیٛاہ چھِ اَسہِ کامہِ ہن کَرٕنۍ۔ ماتوری فِکرِ، رٔمِز تٲر لوٗکَن وارِ وارِ کَتھ فِکرِ۔ تہٕ لوٗکَن تٔر نہٕ وارٕ کارٕ یہِ کَتھ سمجھ کینٛہہ، تہٕ أمۍ کٔر کوٗشِش، وارٕ وارٕ گوٚو پرٛٮ۪تھ أکِس نِش تہٕ ووٚنُن لوٗکَن یہِ، ہے، بہٕ ہسا ژھُنمو یہِ جنٛگل کٕنِتھ، بہٕ ہسا کَرمو یَتھ یہِ، بہٕ ہسا کَرمو، تۄہہِ دِمو رۄپیہِ ٹھیلہٕ بٔرۍ بٔرۍ۔ تہٕ لوٗکَن باسیو وَنُک اَکھ اَکھ کُل رۄپیہِ ٹھیلہٕ۔ تہٕ لوٗکَن باسیو، یہِ ہسا چھُ کُل اَکھ اَکھ رۄپیہِ ٹھیلہٕ۔ مگر مَجہِ گوٚو نارو نار۔ یُس یہِ مَجہِ، یُس بیٛاکھ کِردار چھِ، أمِس ہسا کھٔژ شرارت اور یہ آگ بگولا ہو گیا۔ نارو نار گژھُن گوٚو آگ بگولا ہونا۔ تٔمۍ دِژ کرٛٮ۪کھ، تٔمۍ ہسا لاجہِ کرٛٮ۪کہٕ دِنہِ۔ کَس کَس؟ ہے گُلا، گُلجُوا، ہے لونا۔ لونا چھِ آسان ذات، لون ذات چھِ آسان۔ گُلجوٗ، جوٗ تہِ چھِ ذات اکھ، غلام محمد آسہِ ہے ناو تہٕ أمِس چھِ وَنان یہِ گُلجُوا۔ ہے لونا، لون تہِ چھِ آسان کٔشیٖرِ منٛز ذات اکھ۔ ہے احد شیخا، ہے رٲتھرا، یہِ چھُ سورُے ڈوٗنٛگ۔ یہِ چھِ وَنان کہ یہ سارا جو ہے، یہ ڈھونگ ہے، یہ کوئی اچھی بات نہیں ہے۔ وَن ہسا چھُ ژلنس تیار۔ یُس یہِ جنگل ہسا چھُ، یہِ ہسا چھُ ژلنس تیار۔ اتہِ روزیو صرف فقط افسوس۔ تمہِ پتہٕ ییٚمہِ ساتہٕ جنگل مۄکلہِ، اتہِ روزیو افسوس۔ لُکو ژینۍ نہٕ مجِن کتھ۔ اب لوگوں کو مج کی جو بات ہے، جو اس کی باتیں وغیرہ ہیں، بالکل بھی برداشت۔ تِمو ہیٚژ تبرٕ تہٕ مکز تیزراوٕنۍ۔ تِمو ہسا کجہِ اندرٕ تبرِ، مکز، یِم ژٹنٕکۍ، کُلۍ ژٹنٕکۍ یِم تہِ ہتھیار ٲسۍ، یہ سارے انہوں نے تیز کرنا، اتھ لاجہِ تِمو پھش وش دیُن۔ لُکو اوس پونٛسہٕ وُچھمُت۔ اب لوگوں کو پیسہ مل گیا تھا۔ تِمو اوس نہٕ تہِ وُچھمُت تہِ زیوٗنمُت، یہِ مجن وُچھمُت اوس۔ کیٛازِ مج اوس سِر تہِ زانان، فٲیدٕ تہٕ نۄقصان تہِ، وَن آسنٕکۍ تہٕ نہ آسنٕکۍ زانان۔ ہے رمضان ڈرا، سُلہِ لونا، وَن ہسا ژَلہِ، ژَلہِ وۄنۍ پتھ وَن۔ یہِ گژھیو بیزار، یہِ راویو۔ مجن ہیٚژ رمضان ڈارس اتھ منٛز مکز نٔنۍ۔ اب یہاں پہ یہ جو مج ہے، یہِ چھِ دِوان بِچور کرٛٮ۪کھ، یہِ ہسا چھُ لوٗکن ونان، ہیو سُلا، ہیو رٲتھرا، ہیو فلانیا، ٹھیٖک چھا؟ یہِ چھِ دِوان پرٛٮ۪تھ أکِس کرٛٮ۪کھ، ہے، مہ سا کٔرِو یہِ، مہ سا ژٔٹِو وَن، یا مہ سا کٔرِو یہِ جنگل خراب، کیٛازِ یہِ ہسا ژَلیو پتھ وَن، پتھ وَن، یعنی کہِ ییٚتہِ نہ سا روزیو نہٕ کِہیٖنۍ، یہِ ہسا گژھیو جنگل واریاہ دوٗر، پتہٕ چھُ لٔکرِ ٹُکرٕ تہِ اننس کھسُن آسمانو پٮ۪ٹھ۔ یہِ گژھیو بیزار، یہِ ہسا دِیو کرٛٮ۪کھ، یِم کُلۍ کٔٹۍ کرنو بددُعا، تہٕ اَتہِ نہ بچیو نہٕ ٹوٹل کِہیٖنۍ۔ یہِ راویو، مجن ہیٚژ رمضان ڈارس مکز۔ تہٕ مج یُس اوس، ییٚمۍ ہسا ہیٚژ رمضان ڈارن یا مکز یا ہٮ۪کو ؤنِتھ تبر اتھ منٛز نِنۍ۔ ہے ہے، مت گٲلۍ تون یہِ وَن، پتہٕ پھیریو۔ یہِ چھُ ونان، اس جنگل کو اب بالکل ختم مت کرو، گالُن گوٚو ختم کرُن۔ تہٕ پتھ پھیٖرِو یا پتہٕ پھیریو تُہۍ، ییٚمہِ ساتہٕ جنگل آسہِ، تَمہِ ساتہٕ پھیٖرِو تُہۍ، مگر یہِ کٔرِو مۄکلٲیِتھ، روزیو نہٕ پتہٕ کِہیٖنۍ۔ مگر وُنہِ اوس لُکو پونٛسہٕ وُچھمُت۔ اب لوگوں نے کیا دیکھ لیا تھا؟ پیسہ دیکھ تماشا دیکھ، ٹھیک ہے؟ تِم کتہِ مانہن مجُن؟ تِم کتہِ مانہن میون تہٕ مجُن، ٹھیک؟ تو لُکو ٲسۍ پونٛسہٕ وونٛسہٕ وُچھمٕتۍ وۄنۍ وارٕ وارٕ۔ وارٕ وارٕ ہیٚژن گامٕچ حالت بدلٕنۍ۔ پشن لوٚگ ٹیٖن، شُرٮ۪ن بٲژن نٔے پلو، رنگہٕ رنگہٕ چیٖز ژاے گرن۔ یعنی کہِ ییٚمہِ ساتن یِمو لوٗکو جنگل ژھُنُکھ کٕنِتھ، ٹھیٖک چھا؟ نٔے نٔے پلو أنِکھ، پشن اوس گاسہٕ ژھیہِ سۭتۍ آسان سُہ دیُتمُت پش، سُہ ہسا ہٹووُکھ، ٹیٖن آو پشن لاگنہٕ، فرج، گیٖزر، کیٛاہ تام کیٛاہ تام، یِم چیٖز ویٖز وٲتۍ گرن منٛز۔ مگر وۄنۍ وٕچھِو اَتہِ پٮ۪ٹھ برٛونٛہہ کُن۔ اگر ہم یہاں پہ اتھ ؤس دارِ ؤس منٛز روٗد نہٕ کٲنٛسہِ مجہِ یاد تہٕ نہ ون۔ اتھ وسہِ دورِ منٛز، یعنی کہ یہاں پہ جسے ہم کہتے ہیں نا، یتھ دوڑ دھوپس منٛز، اس سارے دوڑ دھوپ میں کسی کو بھی سُہ مجِن کتھ روز نہٕ یِمن یاد کینٛہہ۔ سُہ اوس ونان، ہے، جنگل مہ سا ژٔٹِو کِہیٖنۍ۔ صرف روٗدۍ لوٗکھ کُلۍ ژٹان تہٕ تِم ٹھیکہٕ در سٕنٛز گاڑِ بران۔ تِم ہسا روٗدۍ جنگل ژٹان تہٕ ٹھیکہٕ در سٕنٛز گاڑِ آسہٕ یِوان تہٕ جنگل ٲسۍ نِوان۔ اَکہِ دۄہ ییٚلہِ ٹھیکہٕ در سٕنٛز گٲڑۍ ٲخری، یعنی کہِ لاسٹُک پھیرٕ ہٮ۪تھ درٛاے، دَپان چھِ، اَکہِ دۄہ ییٚلہِ ٹھیکہٕ درٕنۍ گٲڑۍ لاسٹُک پھیرٕ، جنگل مۄکلیو یِمو ژٔٹِتھ، لاسٹُک پھیرٕ ہٮ۪تھ درٛاے، لوٗکو وٕچھ پننہِ عمرِ ہٕنٛز وٮ۪ژھ کۄل تھٮ۪کھِتھ پیٚمٕژ۔ اب لوگوں نے کیا دیکھا؟ جنگلوں منٛز چھِ آسان، جسے ہم کہتے ہیں، کول ماحول ہوتا ہے، تہٕ جنگلس منٛز یِم تہِ کۄلہٕ آسہٕ وسان، یِم آسہٕ زن تھٔکِتھ پیٚمژٕ۔ یِمن ہسا اوس آب واب مۄکلیومُت۔ ٹھیٖک چھا؟ کۄل گٔے ختم، گٔے خۄشک۔ رٮ۪تہٕ کالہِ پیوٚو نہٕ روٗد۔ یہِ چھِ اَسہِ پَے، ییٚتٮ۪تھ جنگل زیادٕ آسان، تَتٮ۪تھ چھُ روٗد تہِ زیادٕ والان یا پٮ۪وان۔ تہٕ کھہن وۄپدیو نہٕ فصل۔ یِم تہِ کھاہ ٲسۍ لُکن، تِمن ہسا وۄپدیو نہٕ کانٛہہ فصلٕے۔ گام ٲسۍ نٔنسٕے تاپس وۄکھان۔ تو لگاتار دھوپ پڑ رہی تھی پورے۔ مرد ژٔلۍ شہر کُن۔ سمپل سۄ کتھا، ٹھیٖک؟ ییٚمہِ ساتہٕ نہٕ گامس منٛز مٔزوٗرۍ دۄہ بنہِ، ییٚمہِ ساتہٕ نہٕ جنگلٕے اوس تتہِ، لوٗکھ آیہِ کوکُن ژٔلِتھ؟ گامہٕ منٛز آیہِ ژٔلِتھ شہر کُن۔ گامس منٛز روز زنان، شُرۍ تہٕ بٔڑۍ تہٕ روٗدۍ أتۍ، ٹھیٖک؟ تہٕ ونان چھِ، گامس منٛز روزٕ زنانہٕ یِژھ، مرد گٔے سٲری شہر کُن مٔزوٗرۍ کرنہِ، شُرۍ تہٕ بٔڑۍ تہٕ روٗدۍ أتی۔ تو ایک تو بچے اور بٔڑۍ بٔڑۍ یِم ٲسۍ، تِم ہسا بیٖٹھۍ گامن منٛز۔ ییٚلہِ واریاہ کال رمُز، شِہُل تہٕ شہجار چھاونہٕ گام کھوٚت۔ وٕچھ سا، رمُز کوٚت چھِ؟ یہِ چھِ شہرٕے بِہِتھ۔ اب جب یہ ایک بار گاؤں آتا ہے، کس لیے آتا ہے؟ بہٕ ہسا بیٚہمہٕ ہا تَتہِ شہجارس، بہٕ ہسا بیٚہمہٕ ہا تَتہِ شِہلِس گامس منٛز۔ گام اوس سورُے روومُت۔ گامس منٛز نسا اوس نہٕ کٕہٕنۍ۔ گام اوس سورُے روومُت، زن اوس نہٕ کٕہٕنۍ۔ تاپھ ژنٛڈ ٲس پوٗرٕ گامس۔ تاپھ اوس خطرناک۔ کۄلن اوس نہٕ آبٕے کُنہِ۔ کھاہ ٲسۍ وُجٲرۍ گٔمٕتۍ۔ ہوا اوس نارے نار، جاناوار ٲسۍ ژٔلمٕتۍ۔ ییٚمہِ ساتہٕ یہِ واپس کھوٚت، اَتہِ ہسا وُچھُکھ سٲرسٕے یِروَن آو گوٚو، کھہن نہٕ کانٛہہ فصلٕے، تاپھ اوس پٮ۪وان، کۄلن نہٕ آبٕے کُنہِ، یا یِم جاناوار ٲسۍ بِچٲرۍ، یِم تَتہِ آسان ٲسۍ گامس منٛز، تِم تہِ ٲسۍ ژٔلمٕتۍ، کانٛہہ اکھا اوس نہٕ، سٲرسٕے ٲسۍ یِروَنٲے گٔمٕژ۔ تو یہ ہے ایکچوئل میں کہانی اس پورے لیسن کی، ٹھیک ہے۔ تو ایکچوئل میں میسج ہمیں یہ ملتا ہے کہ ہمیں جنگلوں کا جو ہے وہ خدمت کرنی چاہیے، جنگلوں کی حفاظت کرنی چاہیے، ٹھیک۔ تو أتھۍ سۭتۍ چھِ مۄکلان لیسن، اَمِکۍ کینٛہہ الفاظ معنی۔ وَن چھِ وَنان جنگل، أچھَن پٔٹ گٔنٛڈِنۍ، یعنی کہِ أچھَن چھِ آسان بے خبر آسُن اِنسان۔ سِگِر بِگِر کَرٕنۍ گوٚو سۄسَر گۄسَر کَرُن، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ گوٚو شٲلۍ تارَک ہاوٕنۍ، اَپزِ وَنُن تہٕ بیٚیہِ پھساوُن کانٛہہ، دھوکہٕ دیُن۔ کھٔٹِتھ تھاوُن گوٚو ژوٗرِ تھاوُن۔ تہٕ کٔشنٕے نم نہ آسٕنۍ، کُنہِ نہ کینٛہہ آسُن۔ اَمیُک مطلب چھُ اَسہِ نہ چھُنہٕ مطلب کِہیٖنۍ تہِ، کانٛہہ چیٖزٕے، زبردست غریٖبی آسٕنۍ، کُس دولتھا۔ نِندرٕ وۄتھُن، یعنی کہِ پننٮ۪ن رنٛگن پٮ۪ٹھ کھڑا، زنٛگن پٮ۪ٹھ کھڑا گژھُن تہٕ ہُشیار گژھُن۔ یِم چھِ کینٛہہ اَتھ منٛز الفاظ گٔمٕتۍ یوٗز۔ I hope کہ یہ لیسن آپ کو بہت اچھے سے سمجھ آ گیا ہوگا۔ ملتے ہیں انشاءاللہ ایک نئے ویڈیو میں، جب تک کے لیے اللہ حافظ و نگہبان، اور کریں گے اس ویڈیو میں ہم اس کے کوسچن اینڈ آنسرز۔ اللہ حافظ و نگہبان۔